وۄنۍ اگر عمر قریشیَس مےٚ سۭتۍ چھُ یِمن کتھن سۭتۍ اختلاف، اور یہِ گژھن علماء کرامن مےٚ خلاف ہٮ۪کن کاروٲیی علماء کرام کٔرِتھ۔ السلام علیکم دوستو، تُہۍ ٲسِو تھمبنیل وٕچھِتھ یتھ ویڈیو کلپہِ پٮ۪ٹھ آمٕتۍ۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ چھِ یہِ گُزٲرِش، أزیُک وِنر چھِ یوٗٹیوب چینل پرموٹ خٲطرٕ اسلامک کنٹینٹ 7، اور ڈسکرپشنس منٛز چھُ لنک نعت شریفُک۔ سُہ نعت شریف وٕچھِو اور بیٚیہِ کٔرِو ضروٗری سبسکرایب۔ ییٚلہِ مےٚ تہِ وٕچھ یہِ نعت شریف، بہٕ گوس واریاہ خۄش اور بہٕ گوس مجبوٗر سبسکرایب کرنہٕ خٲطرٕ اور بیٚیہِ کمنٹ کرنہٕ خٲطرٕ۔ یہِ ویڈیو کلپ گوس بہٕ اَمہِ موٗجوٗب مجبوٗر بناونہٕ باپتھ۔ اَسہِ کرے اکھ ویڈیو کلپ اکھ اپلوڈ، کشمیٖری ٹیلنٹس یُس چینل چلاوان چھِ عمر قریشی، یُس أمِس بیٛاکھ چینل چھِ عمر بھائی، أمِس متعلق وَنہِ اَسہِ کینٛہہ کَتھ۔ اور تَتھ چھِ تِم کمنٹہٕ یِوان، ژٕ ہسا چھُکھ نہٕ جواب دِوان کہِ ژٕ ہسا کَرُتھ ژھۄپہٕ۔ مےٚ کَرے اَمہِ موٗجوٗب ژھۄپہٕ، تۄہہِ تَریو یہِ ویڈیو کلپ سمجھ۔ مگر بہٕ گوس مجبوٗر یہِ ویڈیو کلپ اَمہِ موٗجوٗب بناونہٕ باپتھ، تۄہہِ سُہ ویڈیو کلپ سمجھ تارنہٕ موٗجوٗب۔ حالانکہ مےٚ ؤنۍ نہٕ تَتھ منٛز پَنٕنۍ کانٛہہ راے کینٛہہ، مےٚ ؤنۍ نہٕ تَتھ منٛز پَنٕنۍ ٹوٹل کانٛہہ کَتھ کینٛہہ۔ وٕچھ سا، مےٚ کَرِ کینٛہہ کَتھٕ بیان۔ سُہ ویڈیو کلپ وٕچھِو تُہۍ، ڈسکرپشنس منٛز تہِ چھُ لنک اور پٮ۪ٹھٕ چھُ I button, اَتھ پٮ۪ٹھ ہیٚکِو ٹچ کٔرِتھ، اینڈ سکرینس پٮ۪ٹھ تہِ آسیو سُہ ویڈیو کلپ۔ تُہۍ وٕچھِو گۄڈٕ سُہ ویڈیو کلپ، وٕچھِو یہِ چھا حقیٖقت کِنہٕ نہ۔ حالانکہ مےٚ چھَنہٕ تَتھ منٛز پَنٕنۍ کٕہٕنۍ راے ؤنۍمٕژ۔ گۄڈٕنِچ کَتھ ؤنۍ مےٚ تَتھ منٛز یہِ، کٲنٛسہِ کورِ پردٕ کَرُن، نبی کائنات صلی اللہ علیہ وسلم کیٛاہ چھِ پردس متعلق فرمومُت۔ اور تَمہِ پَتہٕ اگر کٲنٛسہِ ہُنٛد ناو چھِ أسۍ وَنان، یہِ ہسا چھِ ییٚمہِ آیُک لٔڑکہٕ یا لٔڑکی چھِ ییٚمہِ آیِچ، أکِس بیٚکِس چھِ وَنان، اور اَتھ متعلق کیٛاہ چھُ علماء کرام فرمان۔ مےٚ ووٚن نہٕ اَتھ منٛز حالانکہ پَنٕنۍ کَتھ کینٛہہ۔ اَمہِ پَتہٕ یُس کانٛہہ کٹٲے کران چھِ اَمہِ آیہِ، یَتھ نہٕ کانٛہہ شوٗب آسان چھِ کینٛہہ، آز چھِ مَسَس لیکھان تہِ، اور تَتھ کٹایہِ متعلق کیٛاہ چھُ فرمومُت نبی کائنات صلی اللہ علیہ وسلمو۔ اور مےٚ ؤنۍ نہٕ اَتھ منٛز ٹوٹل پَنٕنۍ کَتھ، یہِ نبی کائنات صلی اللہ علیہ وسلمو فرمو، تی کوٚر مےٚ بیان۔ اور اَمہِ پَتہٕ بیٛاکھ یہِ کَتھ، حالانکہ بہٕ اوسُس نہٕ کشمیٖری ٹیلنٹس عمر قریشی، یہِ اوسُس نہٕ بہٕ زانان کینٛہہ، بہٕ اوسُس نہٕ أمۍ سٕنٛدۍ ویڈیو کلپ وٕچھان کینٛہہ، مگر ییٚمہِ ساتہٕ أمۍ مےٚ کمنٹ کٔر أکِس ویڈیو کلپہِ، أمۍ ووٚن، "ژٕ ہسا چھُکھ دیٖنس کران بدنام اور بیٚیہِ ہسا چھِ ژےٚ یہِ ریش تھوٚمُت۔" یہِ لوٚگ مےٚ ریشس تہِ بربل وننہِ۔ اَمہِ سببہٕ گوس بہٕ ویڈیو کلپ مجبوٗر بناونہٕ باپتھ، کیونکہ مےٚ توٚر أمۍ سُنٛد ضمیٖر فکرِ، أمِس کَمہِ آیہِ چھِ ضمیٖر، أمِس کۭژاہ لڑٲے چھِ، نفرت چھِ ریشہِ والٮ۪ن سۭتۍ۔ ہاں، بہرحال، یِمو تہِ کٲنٛسہِ تہِ اِنسانَن کٲنٛسہِ ریش تھوٚومُت چھُ، أمِس گژھِ نہٕ بربل وَنُن کینٛہہ، کیونکہ یہِ چھُ نبی رحمت صلی اللہ علیہ وسلم سُنٛد سُنت۔ عمر قریشیَس متعلق وَنے مےٚ کینٛہہ کَتھٕ، مگر حالانکہ مےٚ کٔر نہٕ تَتھ منٛز اَکھ وٲڈ پَنُن یوٗز کینٛہہ۔ تُہۍ وٕچھِو یہِ ویڈیو کلپ، تۄہہِ تَریو اَصٕل پٲٹھۍ فِکرِ۔ وۄنۍ اگر تُہۍ کمنٹ اَتھ خلاف چھِو کَران، ژٕ ہسا چھُکھ أمِس خلاف وَنان، مےٚ کیٛاہ خلاف ووٚن؟ گوٚو، گۄڈٕنیتھٕے چھُ فرمومُت نبی کائنات صلی اللہ علیہ وسلم، یِمن کُن اِشارٕ دیُتمُت، یِم اِنسان ہسا چھِ ییٚمہِ کیٹیگری ہٕنٛدۍ۔ اَدٕ مےٚ کیٛاہ ووٚن؟ ییٚلہِ نبی کائناتن فرمو، مےٚ نے پنُن ووٚنُے کینٛہہ، تُہۍ کیٛازِ مے کران ٹارگیٹ؟ وٕنیُک تہِ تقریباً 400، شاید زیادٕ یا کم ویڈیو چھِ مےٚ اپلوڈ کٔرمٕتۍ۔ کانٛہہ ویڈیو کلپ آسہِ نہٕ سُہ کہِ یَتھ منٛز مےٚ فرمانِ مصطفیٰ صلی اللہ علیہ وسلم بیان آسہِ کوٚرمُت۔ وۄنۍ اگر عمر قریشیَس مےٚ سۭتۍ چھُ یِمن کتھن سۭتۍ اختلاف، اور یہِ گژھن علماء کرامن نِش، تِمن ؤنِو سا فلٲنۍ ہسا وَنہِ یِم کتھ، یِم چھا صحیح کِنہٕ غلط۔ اور عمر قریشی ہیٚکہِ نہٕ مےٚ ؤنِتھ کینٛہہ، کیونکہ ییٚمِس نہٕ یہِ ترِ فکرِ، ذہن روٗد یہِ، بہٕ کیٛاہ وَنہٕ ریشَس متعلق، بہٕ کیٛازِ کَرٕ بربل ریشَس متعلق، کیٛازِ وَنہٕ بہٕ؟ ییٚمِس نہٕ یہِ روزِ ذہن، بہٕ کیٛاہ کَرٕ تٔمِس سۭتۍ کَتھ؟ اور سُہ گژھِ نہٕ علماء کرامن نِش، یُس تٔمۍ سٕنٛدۍ فین چھِ، تِم گژھن علماء کرامن نِش۔ اگر بہٕ غلط آسہٕ، یہِ مےٚ علماء کرام وَنَن سزا، رَٹہٕ بہٕ رَٹہٕ۔ مےٚ خلاف ہٮ۪کَن کاروٲیی علماء کرام کٔرِتھ، کیونکہ بہٕ چھُس حدیث مبارک بیان کران۔ بیٚیہِ تِم نفر یِم دیٖن زانان آسَن، تِم ہٮ۪کَن مےٚ خلاف کاروٲیی کٔرِتھ۔ سُہ ہٮ۪کہِ نہٕ مےٚ، عمر قریشی ہٮ۪کہِ نہٕ مےٚ ٹوٹل مےٚ خلاف کاروٲیی کٔرِتھ، کیونکہ بہٕ چھُس نہٕ وَنان سُہ چھُ دیٖندار، سُہ چھُ حقیٖقت دیٖندار چھُ، مگر ییٚمِس نہٕ یہِ عقل ٲس، شعوٗر اوس، ریشَس متعلق لوٚگ سُہ بک بک کرنہِ۔ ریش والٮ۪ن سۭتۍ ییٖژاہ نفرت۔ بہرحال، یہِ خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلمو فرمو اور بیٚیہِ یہِ علماء کرامو فرمو، انشاء اللہ الرحمن بہٕ روزٕ ہر وقتہٕ تۄہہِ تی وَنان۔ اور پَنُن آسہِ نہٕ مےٚ ٹوٹل کینٛہہ، کانٛہہ تہِ ویڈیو کلپ آسہِ، تَتھ منٛز آسہِ ضروٗری حدیث مبارک۔ نٔیِس ویڈیوَس تام کٔرِو انتظار۔ السلام علیکم۔